السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک کشمیری بہن کے بارے میں جو سرینگر کی رہنے والی ہے۔ دوستو، وہ کیا کہہ رہی ہے ہم سے، وہ ہم سے کیوں رو رو کے مدد مانگ رہی ہے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا اور ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پر نئے ہیں تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ مےٚ کٔرِو مدد توٚتَن تام، یوٚتَن تام یہِ بٔچی چھِ تُہٕنٛدِ سۭتۍ۔ یہِ تُہۍ کٔرِو مےٚ مدد، یہِ وٕچھنٲیِو أچھو گاشہِ سۭتۍ بیٚیہِ۔ تۄہہِ دِیو خانہ کعبُک دیٖدار تُہٕنٛدِس اعلیٰ عیالَس۔ مےٚ کٔرِو مدد، یہِ بٔچی، یِم آسہٕ مےٚ نیٚچِوۍ، یِم آسہٕ نہٕ کورِ کِہیٖنۍ۔ مےٚ کٔرۍتو مدد، خۄداہُن وسیٖلہٕ، خانہ کعبہٕ کُن گژھنو یِم قدم۔ بہٕ چھَسو لاچار، مےٚ چھُنہٕ خۄدایَس سِوا کٕہٕنۍ۔ میٛٲنۍ بٔچی وٕچھِ بیٚیہِ دُنیا تُہٕنٛدِ مدتہٕ سۭتۍ۔ تۄہہِ تھٲینو تَمہِ وِزِ تہِ رۄبَن میٛٲنۍ ذٔریعہٕ۔ وٕچھِو تُہۍ، یہِ چھِ سۄے فیملی یۄس تۄہہِ سرینگرس منٛز آز برونٛٹھ 11 رٮ۪تھ برونٛٹھ آسِوٕ بوٗزمُت ایسڈ اٹیک۔ یہِ چھِ سۄ فیملی وٕنکیٚنس زازان ایسڈ اٹیک کٔرِتھ کیٛاہ چھُ یتھ فیملی پٮ۪ٹھ بیتان۔ أسۍ چھِ وٕنکیٚس سرینگر کِس علاقُک ناو ہٮ۪کو نہٕ أسۍ رِویٖل کٔرِتھ کینٛہہ، نہ ہٮ۪کو یِہُنٛد فیس أسۍ رِویٖل کٔرِتھ۔ یتھ فیملی پٮ۪ٹھ کیٛاہ صفِ ماتم چھُ وٕنہِ۔ 11 رٮ۪تھ گٔے، تۄہہِ آسہِ آز برونٛٹھ 11 رٮ۪تھ برونٛٹھ ووتمُت أکِس بیٚنہِ پٮ۪ٹھ گوٚو سرینگرس منٛز ایسڈ اٹیک۔ یہِ فیملی چھِ وٕنہِ سٹرگل کران، لڑان چھِ یِم أمِس بٔچی سۭتۍ وٕنیُک تانٮ۪تھ۔ 36 لچھ رۄپیہِ چھِ وٕنہِ لٔگمٕتۍ، مگر وٕنہِ چھِ یہِ سٲنۍ بیٚنہِ، یہِ سٲنۍ بٔچی، یہِ چھِ وٕنہِ تِتھَے کٔنۍ۔ کانٛہہ کٲنٛسہِ چھُ وَنان، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن چھُ وَنان، اَمہِ کھۄتہٕ چھُ موت آسان بہتر اِنسانَس پَتہٕ۔ تُہۍ وٕچھِو، کۭژاہ چھِ فیملی سٹرگل وٕنکیٚنَس کَران، فیملی پٮ۪ٹھ کیٛاہ چھُ وٕنکیٚنَس بار وٕنکیٚنَس پٮ۪وان، کَتہِ چھِ یِم تِم پونٛسہٕ اَنان، کۭتیٛاہ پونٛسہٕ چھِ پَتہٕ ایسڈ اٹیکَس لَگان۔ یِم تہِ ویٖڈیو وٕچھَن وٲلۍ چھِ، بحیثیتِ اِنسٲنیت ویٖڈیو کٔرۍزیو شیئر پنٛنٮ۪ن دوستَن سۭتۍ، پنٛنٮ۪ن عزیٖزَن سۭتۍ۔ بحیثیتِ اِنسٲنیت مُمکِن چھُ تُہُنٛد شیئر کرنہٕ سۭتۍ ہیٚکہِ یَتھ فیملی مدد وٲتِتھ۔ فیملی چھُ ٹوٹلی، یِم فاینانشلی سپورٹ چھِ ٲسمٕتۍ، تِم چھِ ختم گٔمٕتۍ۔ یِم چھِ وٕنکیٚنَس پبلِکَس اپیٖل کران، أسۍ بوزو یِہِنٛدِ زبانہِ کیٛاہ چھُو تُہۍ وَنان۔ بہٕ چھَس تٔمۍ سٕے بٔچی سٕنٛز موج، ییٚمِس حظ ایسڈ واقعہ گوٚو۔ آز ووت 11ہِم رٮ۪تھ۔ اَسہِ حظ ووت عوامَن تہِ کوٚرنم تَمہِ ساتہٕ مدد۔ بیٚیہِ حظ کوٚر مےٚ بیٚکۍ نفر مدد، بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سُنٛد ناو ؤنِتھ۔ کوٗتاہ کوٚر تۄہہِ تٔمۍ مدد؟ تٔمۍ تہِ حظ کٔر لگ بگ 24 لَچھ تام حظ کٔرۍ تٔمۍ تہِ مدد۔ کہِ کوٗتاہ لوٚگوُ تۄہہِ رقم، کوٗتاہ لوٚگ؟ لگ بگ حظ 35-40 لَچھ حظ لٔگۍ اَسہِ۔ اَسہِ حظ چھُ پٮ۪وان 15 15 دۄہ چھِ أسۍ چِنَے نیران۔ تُہۍ سوٗنٛچِو پانَے، نہ چھُ کار، نہ چھُ کانٛہہ۔ اَسہِ وٲتۍ برابر 11ہِم رٮ۪تھ أمۍ سٕے بٔچی سۭتۍ۔ وۄنۍ حظ چھِ تَتِکۍ ڈاکٹر تہِ وَنان کہِ یہِ چھُ مُمکِن، اَتھ حظ چھِ اَکھ رۄپیہِ لَگان۔ اگر حظ مےٚ عوام وٕنکیٚس بیٚیہِ کَرِ مدد، کہِ تُہٕنٛدِ مدتہٕ سۭتۍ حظ پَکہٕ بہٕ بیٚیہِ برونٛٹھ، کہِ یہِ بٔچی حظ وٕچھ دۄیو أچھو گاشہِ سۭتۍ۔ کیٛازِ مےٚ حظ چھےٚ واریاہ مدتٕچ ضوٚرَتھ، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ خۄدایَس سِوا۔ مےٚ چھےٚ تُہٕنٛدِ مدتٕچ واریاہ ضوٚرَتھ۔ اَسہِ حظ تُہۍ ؤنۍتو مےٚ، یُتھُے اَسہِ تَمہِ وِزِ تہِ سٹوری کَرے، کۭتیٛاہ پونٛسہٕ لٔگۍ تۄہہِ أمِس بٔچی، کوٗتاہ پونٛسہٕ لوٚگ، کوٗتاہ رقم چھُ لَگان؟ کیٛاہ میسیج چھِو تُہۍ یَژھان أمِس حظ چھَس وٕچھ حظ تِمَن شخصن خٲطرٕ، ایسڈ اٹیک کوٚر تِمو؟ بہٕ حظ چھَس وَنان، تٔمِس دِیِو منٛز وَتہِ پٮ۪ٹھ پھٲسۍ، ییٚمۍ میٛٲنِس خانَس یہِ وُجٲری کٔر۔ بہٕ چھَس وَنان، تٔمِس دِیِو پھٲسۍ۔ مگر وۄنۍ چھَس بہٕ لُکَن کَران اپیٖل کہِ مےٚ کٔرِو تُہۍ مدد بیٚیہِ، کہِ یہِ بٔچی گژھِ ٹھیٖک تُہٕنٛدِ، گۄڈٕ خۄداے سٕنٛدِ مدتہٕ سۭتۍ تہٕ پَتہٕ تُہٕنٛدِ مدتہٕ سۭتۍ۔ کوٗتاہ پونٛسہٕ چھُ أمِس بیٚیہِ لَگان؟ أمِس حظ چھَنہٕ وٕنہِ کَتھٕے، وٕنہِ حظ لٔگۍ أکِس أچھ حظ لٔگۍ أمِس 35 لَچھ رۄپیہِ، بیٚکِس أچھ نہ حظ چھَنہٕ وٕنہِ کَران کِہیٖنۍ نہٕ، أکِس أچھ حظ لٔگۍ وٕنہِ 35۔ ڈاکٹرو ووٚنُس، یہِ گژھِ ٹھیٖک سورُے، مگر اَتھ حظ چھےٚ رۄپیہِ ہِنٛز وٕنہِ، اَتھ حظ چھُ رۄپَے آبٕکۍ پٲٹھۍ لَگان۔ یہِ چھِ تِمن گنٛدٕ سونٛچ تھاوَن والٮ۪ن تام یہِ میسیج۔ 35 لَچھ رۄپیہِ لٔگِتھ تہِ چھَنہٕ سٲنۍ بیٚنہِ، یہِ چھَنہٕ وٕنہِ ٹھیٖک کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ أمۍ سُنٛد فیس تہِ ہٲوِتھ تۄہہِ کِہیٖنۍ۔ کیٛاہ وَنو تۄہہِ أسۍ، کُس درد چھُ یَتھ فیملی پٮ۪ٹھ وٕنکیٚنَس، کُس مُصیٖبت چھُ یَتھ فیملی پٮ۪ٹھ وٕنکیٚنَس۔ یِم چھِ زانان، یِم أمۍ سُنٛد فادر چھُ زانان، اَکھ دُکاندار، اَکھ سٕژ کٲم چھُ کَران أمۍ سُنٛد فادر۔ مگر شرم چھُ مےٚ تِتھٮ۪ن گنٛدٕ سونٛچ تھاوَن والٮ۪ن خٲطرٕ چھُ اَکھ میسیج۔ وٕچھِو تُہۍ کیٛاہ چھُ یَتھ فیملی پٮ۪ٹھ۔ یہِ چھُنہٕ أکِس بٲژَس پٮ۪ٹھ ایسڈ اٹیک کینٛہہ، یہِ چھُ پوٗرٕ عیالَس پٮ۪ٹھ ایسڈ اٹیک۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں۔ تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔